السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ ٲسِو سٲری زانان، چندی گڑھس منٛز آو اکھ دردناک حٲدثہٕ پیش، یتھ منٛز یہِ بُزرگ اکھ کشمیٖرُک سلیب تل گوٚو، ییٚمہِ کہِ وجہ سۭتۍ أمۍ سُنٛد انتقال سپُد۔ تہٕ ییٚتیُک یہِ بسکیٖن دار چھُ اوسمُت، یِہُنٛد کیٛاہ وَنُن چھُ، گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برٛونٛہہ کُن کتھ۔ تَمہِ برٛونٛہہ چھِ رِکویسٹ اکھ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ آمٕتۍ چندی گڑھس منٛز، مگر یِمو تُہۍ وٕچھِو حظ اندر أژِو، یِہٕنٛز حالت کیٛاہ چھُ، کانٛہہ چھُنہٕ یورٕچ کتھٕے بوزان۔ أسۍ چھِ دپان وۄنۍ گژھِ یِمے بچٕنۍ۔ اللہ تعالیٰ گوٚژھ یِمنٕے صبرِ جمیٖل دیُن، بیٚیہِ گٔژھ یہِ ڈیڈ باڈی ؤلۍ ؤلۍ واتٕنۍ، سٲری مسلہٕ گژھِ۔ چھُو تُہۍ وٕچھان بٹ سالس سۭتۍ۔ ناظرین محترم، وٕنکیٚس پوٗرٕ وادی کٔشیٖرِ اندر دُکھُک ماحول چھُ، غمزدہ چھُ نہ صرف بُگٲمۍ علاقہٕ بلکہِ ضلعہٕ کۄلگٲمِس اندر۔ یہِ واقعہ سپدیو، 65 وُہُر اکھ شخص، ییٚمِس زن ناو چھُ گُل محمد ملک، یِم زن روزان ٲسۍ ضلعہٕ کۄلگامہِ کِس بُگام علاقس منٛز، یِم زن پنُن عیال پکناونہٕ خٲطرٕ، روزی روٹی پکناونہٕ خٲطرٕ چندی گڑھ علاقس منٛز یہِ مزدوٗری کران ٲسۍ، ڈرائی فروٹ سیلر ٲسۍ یِم۔ اور چونکہ اچانک سپدیو یہِ واقعہ اکہِ سلیب گرنہٕ کہِ وجہ سۭتۍ، تِم سپٕدۍ فوت۔ اور وٕنکیٚس چھِ تِہنٛز باڈی چندی گڑھ پی جی علاقس اندر، یِتھ کٔنۍ زن اطلاع چھِ یِوان اور مختلف اطلاع تہِ موصوٗل سپدان چھِ کٲشرٮ۪ن باین ہٕنٛدۍ۔ تِمن تہِ چھُ یی ونُن کہِ أسۍ کِتھ کٔنۍ انناوہون تِہنٛدِس آبٲیی وطنس تام یہِ میت اور وٕنکیٚس یہِ لاش۔ اور وقتس سۭتۍ سۭتۍ ییٚلہِ أسۍ وٕچھان چھِ، وٕنکیٚس تہِ تتٮ۪ن کٲشِر بٲے شانہ بہ شانہ کھڑا چھِ اور وٕنکیٚس چھِ أسۍ بالکل تِہنٛدِس آبٲیی علاقس منٛز موجود، تِہنٛدِس دولت خانس پٮ۪ٹھ چھِ أسۍ موجود اور اسہِ سۭتۍ چھِ کینٛہہ شخصیت، یِمن نِش کرو زاننٕچ کوٗشش پوٗرٕ کہانی کیٛاہ چھِ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ نِش یژھو زانُن گُل محمد ملک کیٛاہ اطلاع آیہِ اور کِتھ کٔنۍ سپدیو یہِ واقعہ؟ أسۍ حظ ٲسۍ صُبحس، سورُے گام اوس شانت، أسۍ ٲسۍ اللہ تعالیٰ سُنٛد شُکُر کران کہِ رحمتِ باران آو، شیٖن آو، أتھۍ منٛز آیہِ اَسہِ یہِ درد بٔری اکھ خبر، دُکھٕچ اکھ خبر، ییٚمۍ زن سون گام سورُے پتھرِ پوو، ییٚمۍ زن سٲرسٕے گامس منٛز صفِ ماتم بِچھوو۔ خبر ٲس یِتھ پٲٹھۍ کہِ گُل محمد ملک، یُس اَسہِ ہمسایہِ چھُ، أمِس چھُ سٮ۪ٹھاہ بوٚڑ قبیٖلہٕ پٔتۍ کِنۍ، تہٕ یہِ چھُ ملک محلہ، أسۍ چھِ وٕنکیٚن ملک محلس منٛز، أمۍ سٕنٛدِس مکانس برونٛٹھ کنہِ تٔتھۍ آنٛگنس منٛز۔ تہٕ یِہے خبر حظ وٲژ کہِ تِم سپٕدۍ شہیٖد۔ مےٚ ووٚن کہِ شہیٖد چھُ اسلٲمی اصطلاحن منٛز یِتھ پٲٹھۍ یِوان وننہٕ، یُس تہِ غریٖب پننہِ روزی روٹی خٲطرٕ از جان گژھِ، سُہ چھُ شہیٖد سپدان۔ لہذا چھُ گُل محمد شہیٖد۔ یہِ حظ سپُد چندی گڑھس منٛز، یہِ اوس ڈوٗنۍ کٕنان۔ تہٕ اطلاع مطٲبق یہِ حظ اوس پتھر بِہِتھ، یہِ ہسا یہِ پٹرِ پٮ۪ٹھ اوس أمِس آسان ڈوٗنۍ، یہِ اوس یِمے کٕنان۔ تہٕ پٮ۪ٹھٕ ترٛپوٗرِس پٮ۪ٹھ حظ اوس سُہ، یہِ ہسا یہِ، گرٕ وول اکھ اوسا، دُکاندار اوسا کیٛاہ، سُہ اوس یہِ سلیب ژٹان۔ سوال چھُ اتٮ۪ن یہِ پٲدٕ گژھان، اگر سُہ سلیب ژٹان اوس، أمۍ کیٛازِ دِژ نہٕ بۄن کُن نظر؟ تَلہ بہٕ وٕچھٕ ہا بۄن کَنہِ ما چھُ کانٛہہ اِنسانا، بہٕ یہِ سلیب ژٹان چھُس، یہِ ما گژھِ مارٕ؟ یہِ حظ چھُ سوال اکھ۔ اتھ سۭتۍ سۭتۍ پتہٕ آو دوٚیِم بیٛاکھ ویٖڈیو، ہے نسا دیوار ہسا گِریو۔ یہِ ہیٚکہِ، اللہ تعالیٰ چھُ بہتر زانان کہِ اصل کیٛاہ چھُ، مگر گۄڈٕنیُک ویٖڈیو یتھ منٛز زن سُہ کٹر آو رٹنہٕ، تِم باقٕے اسلحہ آیہِ رٹنہٕ، یِم زن پٮ۪ٹھٕ تِم ژٹان ٲسۍ، تہٕ أمِس پیٚیہِ سۄے سلیب پٮ۪ٹھٕ تہٕ یہِ سپُد شہیٖد۔ تہٕ صفِ ماتم حظ بِچھوو، سورُے گام حظ گوٚو پریشانِ حال۔ تہٕ پریشٲنی حظ چھِ یتھ حدس منٛز کہِ اسہِ چھُنہٕ فکری تران أسۍ کیٛاہ کرو۔ وٕنکیٚن چھِ موسمی حالات یِم، نیشنل ہاے وے تہِ چھُ بنٛد تہٕ کانٛہہ رٲبطے چھُنہٕ۔ أسۍ چھِ تمام چینلن ہٕنٛدۍ، باقٕے چیٖز چھا، کُس چھا، أسۍ چھِ سارنٕے ہٕنٛدۍ شُکر گُزار کران کہِ یِہنٛدِ تھرٛوٗ واتہِ سٲنۍ کتھ توٚتامتھ۔ یِم حظ تتہِ کٲشِرۍ بٲے سٲنۍ چھِ، یِمو سٮ۪ٹھاہ مدد کوٚر۔ اسہِ وٕچھ سانہِ کٲشرِ ماجہِ بیٚنہِ آسہٕ ودان، یِم زن ڈوڈا، کشتواڑ، بارہمولہ، سرینگر، پلوام، شُپیان، اننت ناگ ڈسٹرکن ہٕنٛز چھِ، کیازِ کٲشُر یُس زن چھُ، کٲشُر حظ اوس برادری ہُنٛد اکھ نموٗنہٕ۔ أسۍ آیہِ ہنٛگتہٕ منٛگہٕ دُنیاہس منٛز بدنام کرنہٕ۔ کٲشُر اوس برادری ہُنٛد نموٗنہٕ۔ ییٚتہِ اوس سِکھ، مُسلِم، ہندو اتحاد، یہِ اوس نعرٕ شٲنۍ شیرِ کشمیٖرن دیُتمُت۔ أتھۍ پٮ۪ٹھ ٲس تھپھ کران، کۄس تام تھپھ لٔج سانہِ کٔشیٖرِ، أسۍ آیہِ بدنام کرنہٕ۔ اسہِ حظ چھُ دُکھ وٕنکیٚن امہِ کتھِ ہُنٛد کہِ سون گُل محمدٕنۍ ڈیڈ باڈی چھا وٕنکیٚن چندی گڑھس منٛز تہٕ اسہِ چھا قرار ییٚتٮ۪ن؟ أسۍ حظ چھِ وۄنۍ گورنمنٹس اپیل کران، بیٚیہِ چھنہٕ کانٛہہ وتھ۔ أسۍ حظ چھِ بے بس وٕنکیٚن، گورنمنٹس چھِ اپیل کران، خاص کر ایم ایل اے محمد یوسف تاریگامیَس سۭتۍ چھِ ایم ایل اے اپیل کران۔ تِم چھِ ہمیشہِ یِتھٮ۪ن وقتن پٮ۪ٹھ یتھ کۄلگٲمۍ کانسٹچُونسی شانہٕ بہ شانہٕ ساتھ روٗدمٕتۍ۔ بہٕ حظ چھُس تٔمِس اپیل کران پننہِ بُگامہِ طرفہٕ، تُہۍ کٔرِو پنٕنۍ تمام، یہِ ہسا یہِ، أنِو بروے کار پنٕنۍ سۄ سٲرٕے مِشیٖنری یۄس تۄہہِ چھو، یہِ تۄہہِ چھُو اللہ تعالیٰ ہن عزت دیُتمُت۔ تُہۍ کٔرِو یہِ کوٗشِش چندی گڑھ حُکامن سۭتۍ۔ وٕنکیٚن چھِ گُل محمد ملکہٕ سٕنٛز ڈیڈ باڈی ہسپتالس اندر، ییٚتہِ تٔمۍ سُنٛد یہِ چھُ یہِ پوسٹ مارٹم چلان۔ پوسٹ مارٹم پتہٕ چھِ نیٚبرٕ کنہِ سٲری کٲشِرۍ چاہے تِم کُنہِ تہِ طرفاتٕکۍ چھِ، تِم چھِ اَکٕے ڈِمانٛڈ کران تَتہِ، اَسہِ دِیِو حظ ڈیڈ باڈی۔ أسۍ چھِ وٲرِث در، أسۍ تہِ چھِ اپیٖل کران، تُہۍ دِیِو تِمنٕے ڈیڈ باڈی، تُہۍ وٕچھِو یہِ واتہِ 4 بجہِ تامَتھ۔ اگر أسۍ باقٕے لوازماتن کُن وٕچھو، تیٚلہِ لگہِ وقت، یہِ حظ گژھِ مُشکِل سانہِ خٲطرٕ تہِ، یہِ حظ گژھِ مُشکِل، یہِ ہسا یہِ أمِس گُل محمدٕنۍ ڈیڈ باڈی خٲطرٕ۔ تۄہہِ نِش چھُ زانُن کۄلگام پُلیٖس طرفہٕ کیٛاہ تعاوُن روٗد؟ یا تۄہہِ کٔروٕ کنٹیکٹ کرنٕچ کوٗشِش تِمن سۭتۍ؟ اہن حظ، أسۍ حظ گٔیہِ انتظامیہ کمیٹی ہُنٛد صدر، یُس أمِس یہِ ہسا یہِ سخ پیٚتٕر بوے تہِ چھُ، محترم منظور احمد ملک صٲب، تِمن ہمراہ گٔے بُزرگ تہِ، جوان تہِ، تِم وٲتۍ۔ تتہِ حظ دیُت پُلیٖسن زیادٕ أتھۍ کتھِ پٮ۪ٹھ زور کہِ کم از کم گوٚژھ اکھ نفر توٚتامتھ واتُن وٲرِث، مے بی تِم ہیٚکن نہٕ وٲرثہٕ بغٲر دِتھ کینٛہہ۔ أسۍ چھِ دپان اگر سٲنِس پُلیٖسس انصاف یی ہے، ڈی سی صٲبس، ایس پی صٲبس، ایس ایس پی صٲبس، ایس ایچ او صٲبس، مہربٲنی کٔرِتھ، أسۍ نہ حظ چھِ، أسۍ نیرہاو، أسۍ نیرہاو، مگر تُہۍ وٕچھِو سڑکہِ ہٕنٛز حالت تہِ چھَنہٕ تیٖژ ٹھیٖک کینٛہہ، ایئر سٔروِس تہِ چھِ کمٕے پہم پکان۔ اگر یورے وۄنۍ کینٛہہ یہِ ہسا یہِ پروٗف گژھِ ہے، پُلیٖس اَسہِ مدد کرِ ہے، تِمن دَپہِ ہے، اَتہِ ہسا چھِ کٲشِرۍ۔ سانہِ گامٕکۍ حظ چھِ اَتہِ وٕنکٮ۪ن واریاہ، یِم زَن وٕنکٮ۪ن زارو قطار وَدان چھِ، تِم چھِ ڈِمانڈ کران، تُہۍ دِیِو حظ لاش اَسہِ اَتھِ، أسۍ واتناوہون گرٕ۔ گُل محمد صٲبَس کُس کُس اوس گرِ؟ گُل محمد صٲبَس حظ چھِ خاندارِنۍ، أمِس حظ چھِ لٔڑکہٕ زٕ، أمِس حظ چھِ کورِ ترٛےٚ، یِم نکھٕ ؤتھمٕتۍ نۄشہِ حظ چھِ، بَچہِ حظ چھِ، تہٕ پانہٕ اوس وۄنۍ یہِ ہسا یہِ گٔیاو یہِ ہسا یہِ روزگار کِس تلاشس منٛز اور۔ باقٕے حظ فیملی اصل، شُکر خۄدایس کُن۔ مگر یِمے تُہۍ وٕچھِو حظ اندر أژِو، یِہنٛز حالت کیٛاہ چھُ، کانٛہہ چھُنہٕ یورٕچ کتھٕے بوزان۔ أسۍ چھِ دپان وۄنۍ گژھِ یِمے بچٕنۍ۔ اللہ تعالیٰ گوٚژھ یِمنٕے صبرِ جمیٖل دیُن، بیٚیہِ گٔژھ یہِ ڈیڈ باڈی ؤلۍ ؤلۍ واتٕنۍ، سٲری مسلہٕ گژھن۔ یہِ چھُ ضلع انتظامیہس تام۔ ضلع انتظامیہ، بالکل، اگر ضلع انتظامیہ وٕنکٮ۪ن انٹرسٹ دِیہِ، اگر ضلع انتظامیہ حرکتس منٛز یی، نہ حظ، یہِ نہ حظ چھُ کانٛہہ مسلے۔ گُل محمدٕنۍ یہِ ہسا یہِ لاش واتہِ نہٕ بُگوم، یہِ چھُنہٕ کٕہٕنۍ مسلہٕ۔ ییٚلہِ ضلع انتظامیہ اتھ پٮ۪ٹھ غور کرِ، یہِ کرِ رٲبطہٕ چندی گڑھ یہِ ہسا یہِ حُکامن سۭتۍ، اتہِ حظ چھو ڈیڈ باڈی اتھ منٛز یہِ ہسا یہِ ہاسپٹلس منٛز، اتہِ حظ چھِ وٲرِث در بُگامِکۍ۔ نہ حظ، یہِ چھا ضروٗری؟ وبالمؤمنین اخوانا، أسۍ ہے سٲری بٲے چھِ پانہٕ ؤنۍ۔ تَتہِ اگر بَٹہٕ بوے تہِ آسہِ، سُہ تہِ زارٕ قطار وَدان۔ تَتیُک اِنسان، سُہ تہِ وَدان، کیٛازِ اِنسان مَرُن گژھِ نہٕ کٲنٛسہِ اِنسانَس خۄش۔ تِم چھِ یَژھان کہِ یہِ ڈیڈ باڈی گٔژھ جلد گَرٕ واتٕنۍ، یہِ واتہِ یِتھَے پٲٹھۍ۔ أسۍ چھِ بے بس۔ بُگامِکۍ چھِ تَتہِ، یِم کٔرۍتَن ڈیڈ باڈی تِمَن حوالہٕ، ڈیڈ باڈی واتہِ بُگوم، مسلہٕ گژھِ حل۔ کیٛاہ أسۍ یژھو اکھ سوال ییٚتٮ۪تھ زانُن، کیٛاہ بُگامہِ علاقُک چھا وٕنکیٚس کانٛہہ تَتٮ۪تھ پریزنٹ یُس زن پننہِ عیال پکناونہٕ خٲطرٕ اوس گوٚمُت بیٚیہِ کانٛہہ شخص؟ اللہ تعالیٰ کٔرِن أمِس بُزرگس جنت الفردوس عطا۔ دُکھ زانن وٕنکیٚس أمۍ سٕنٛدۍ گرِکۍ، کیٛازِ یِتھ کٔنۍ پرٕ وطنس منٛز گریُک کانٛہہ نفر مُسافِری منٛز مرُن، یہِ چھُ اکھ بوٚڑ مُصیٖبت۔ لہذا چھُس بہٕ گُزٲرِش کران، أمِس بُزرگہٕ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دعایہِ مغفرت، بیٚیہِ پٔرۍزیو أمۍ سٕنٛدِ خٲطرٕ سورہ مبارکہ فاتحہ، بیٚیہِ دِیِن اللہ تعالیٰ أمۍ سٕنٛدٮ۪ن لواحقیٖنن صبر۔ اللہ حافظ۔